السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ پران چھِ جیوگرافی ہُنٛد چیپٹر نٔیِم، یَتھ منٛز چھِ اَسہِ آز لیکھٕنۍ، یِم چھِ textual questions. Tick the correct answer. The largest glacier in the North West Himalayas is، دَپان ساروِیو کھۄتہٕ گلیشیر یُس بوٚڑ چھُ کَتھ منٛز؟ In North West Himalayas. تہٕ رۄپیہِ سُہ کُس چھُ؟ یِمو ترٛیٚیو منٛز وٕچھُن چھُ اَسہِ، کۄلہاے چھا، سِیاچِن چھا، تھاجواز چھا؟ اَسہِ چھُ پوٚرمُت، یہِ ہسا چھُ کِتابہِ منٛز سِیاچِن۔ تہٕ ییٚتہِ لیکھو أسۍ، ییٚتہِ دِمو أسۍ ٹِک أکیٛاہ یَتھ سِیاچِنَس، تہٕ ییٚتہِ لیکھو أسۍ سِیاچِن، SIACHIN، Siachen. پَتہٕ چھُ دوٚیِم پارٹ، Wahrat is a local name for which of the season in dash dash Kashmir? دَپان وہرات ہسا چھُ is a local name، یہِ ہسا چھُ لوکل نیم، یعنی اَتہِ یِوان وَننہٕ کشمیٖرَس منٛز، for which of the seasons، کُس سیٖزن چھُ، ہاں، اِن کَتہِ، کشمیٖرَس منٛز، یعنی یُس زَن وہرات وَنان چھِ أسۍ کشمیٖرَس منٛز، سُہ کَتھ سیٖزنَس منٛز، سُہ کَتھ موسمَس وَنان چھِ؟ سُہ چھِ وَنان أسۍ کَتھ؟ رینی سیٖزنَس۔ ییٚکیٛاہ یَتھ وَنان چھِ، کَتھ وَنان چھِ؟ رینی سیٖزنَس۔ یِہوٚے لیکھو أسۍ تیٚلہِ یَتھ رینی سیٖزن۔ رینی، تھوٚو یاد، سیٖزن اِن رینی کشمیٖر۔ کُس چھُ؟ سُہ سیٖزن ہسا، سُہ موسم ہسا چھُ رینی۔ کیٛاہ چھُ؟ رینی۔ تہٕ پَتہٕ چھُ ترٛیٚیِم، یہِ چھُ داشیگام نیشنل پارک is in. دَپان داشیگام نیشنل پارک یُس زَن چھُ، ہاں، سُہ کَتہِ چھُ؟ سُہ چھا سرینگرٕ، سُہ چھا لداخہٕ، کِنہٕ سُہ چھُ بدرواہَس منٛز؟ توترٕ فِکرِ، سُہ چھُ اَسہِ کَتہِ؟ سرینگرَس منٛز چھُنہ؟ لیکھو أسۍ یَتھ سرینگر، ییٚتٮ۪تھ تہِ لیکھو أسۍ سرینگر۔ تھوٚو یاد؟ یِتھَے کٔنۍ چھِ ییٚتہِ اَسہِ لیکھِتھ اِنڈس رِور، یعنی میچ the following, یِم چھِ میچ کَرٕنۍ، جُڑواوٕنۍ اَکھ أکِس سۭتۍ۔ کیٛاہ چھِ؟ جُڑواوٕنۍ۔ Match the following. Indus River، اَتھ چھُ بٕتھِ لیکھِتھ کشمیر ویلی اے پارٹ۔ دوٚیِم چھُ چناب رِور، تہٕ اَتھ چھُ بٕتھِ لیکھِتھ لداخ بی پارٹ، چھا لیکھِتھ؟ ترٛیٚیِم رِور جہلم، یہِ اَتھ چھُ لیکھِتھ جموں برونٛٹھ کِنۍ، مگر یِم چھِ غلط اورٕ یورٕ۔ سورا رِور، یَتھ چھُ لیکھِتھ کرگِل۔ توترٕ فِکرِ، یِم چھِ اورٕ یورٕ غلط لیکھِتھ۔ اَسہِ چھُ سیوٚد کَرٕنۍ یِم۔ وٕچھِو سا، یُس زَن اِنڈس رِور چھُ، یہِ چھُ کَتہِ اَسہِ؟ یہِ چھُ اَسہِ لداخَس منٛز، یعنی یہِ چھُ یِوان یَتھ سۭتۍ یِتھ کٔنۍ۔ چناب رِور، یہِ ہسا چھُ کَتہِ اَسہِ؟ یہِ چھُ اَسہِ چناب رِور جوٚمِس منٛز۔ توترٕ فِکرِ، یہِ گوٚو یَتھ سۭتۍ۔ پَتہٕ چھُ بیٛاکھ رِور جہلم۔ یہِ کَتہِ چھُ اَسہِ؟ جہلم چھُ اَسہِ کشمیٖرَس منٛز، چھُنہ ٹھیٖک؟ یہِ اَنُن تہٕ جُڑواوُن یَتھ سۭتۍ، چھا ٹھیٖک؟ ہاں؟ تہٕ پَتہٕ چھُ سورا رِور، یہِ چھُ کَتہِ؟ کرگِلَس منٛز۔ تہٕ یہِ گوٚو أتھۍ سۭتۍ ڈایریکٹ۔ توٚرٕ فِکرِ یَپٲرۍ کِنۍ، چھا ٹھیٖک؟ یِتھَے کٔنۍ لیوٗکھ مےٚ اَتھ جواب تہِ بۄنہٕ کِنۍ تِمو لیکھِتھ۔ وَنَس سۭتۍ چھُ بی، تھوٚو یاد، دوٚیمِس سۭتۍ چھُ سی، ترٛیٚیِمِس سۭتۍ چھُ اے تہٕ ژوٗرمِس سۭتۍ چھُ ڈی۔ تُہۍ کٔرِو یِتھَے کٔنۍ لیکھزیو یِم تہٕ أتی کیٛاہ سا کٔرزیو یاد۔ پانٛژِ شیٚیہِ پھِرِ لیکھزیو، یہِ روزِ تۄہہِ آٹومیٹِکلی پانَے یاد، ییٚلہِ پانٛژِ شیٚیہِ پھِرِ لیکھِو تُہۍ، چھا ٹھیٖک؟ ہاں، تہٕ اِنشاء اللہ رحمان آیِندٕ وٕچھو بیٚیہِ تہِ کیٛاہ آسہِ اَتھ چیپٹرَس منٛز اَسہِ برٛونٛہہ کُن برٛونٛہہ کُن۔ وۄنۍ چھُ اَسہِ اَتھ ایڈِشنل کوسچن تہِ چھِ، اوبجیکٹِو کوسچن تہِ چھِ وغیرہ چھِ، ہاں، تِم تہِ ہاوو بہٕ تۄہہِ اَکہِ اَکہِ، بشرطیکہِ زِندگی، ہاں، آیِندٕ۔ تہٕ آز گوٚو یُتُے، شُکریہ۔